اَسہِ چھُ موضوع ٹاپِک چلان، یہِ یوٗنِٹ چلان ایڈجسٹمنٹ اینڈ مال ایڈجسٹمنٹ. ایڈجسٹمنٹ گوٚو ایڈجسٹمنٹ گژھُن، مال ایڈجسٹمنٹ گوٚو یُس نہٕ ایڈجسٹمنٹ کَرِ کینٛہہ. ڈیٹ چھُ 2007-2010، کلاس چھُ 12th، سبجکٹ چھُ ایجوکیشن، ٹاپِک چھُ ایڈجسٹمنٹ ایز ایچیٖومینٹ. ایڈجسٹمنٹ ہسا چھُ بَنان اکھ ایچیٖومینٹ. تَمیُک آنسر چھُ ایڈجسٹمنٹ ایز ایچیٖومینٹ. ایڈجسٹمنٹ ہسا چھُ بَنان ایز ایچیٖومینٹ. گوٚو ییٚلہِ بچہِ چھِ آسان وِد اِن اِنسٹِٹیوٗشنن منٛز، کلاس روٗمو منٛز چھِ آسان، یِہٕنٛز یوٗتاہ یُس بچہِ یوٗتاہ ایڈجسٹمنٹ زیادٕ گژھِ، یُس بچہِ یوٗتاہ زیادٕ ایڈجسٹ گژھِ، تسٕنٛز ایڈجسٹمنٹ چھِ بنان ایز ایچیٖومینٹ. سُہ چھِ ایچیٖومینٹ بنان تسٕنٛز، میٖنٕز ہاو ایفشنٹلی، یہِ کوٗتاہ ایفشنٹلی کرِ این اِنڈِوِجول کین پٔرفارم ہِز ڈیوٗٹیٖز. یوٗتاہ بچہِ اکھ پٔرفارم کرِ پنٕنۍ ڈیوٗٹیٖز، مطلب یوٗتاہ بچہِ بہتریٖن مطلب پرٛٮ۪تھ کانٛہہ کٲم اُستاد سٕنٛز مانہِ، اُستاد سٕنٛدِ منہٕ مُطٲبِق مانہِ، پٔرفارم کرِ پنٕنۍ ڈیوٗٹیٖز انڈر ڈِفرنٹ سرکمٹینسِز، مختلف حالاتن منٛز، مختلف کلاس روٗمو مٔنٛزۍ، مختلف مطلب مختلف سٹیجن منٛز، تہٕ تیوٗتاہ چھُ بچہِ تٔمۍ سٕنٛز ایڈجسٹمنٹ بنان، تیٖژاہ ایچیٖومینٹ، تیوٗتاہ چھُ سُہ برونٛٹھ پکان پنٕنِس پرنہٕ کِس فیٖلڈس منٛز. یا دوٚیِم پویِنٛٹ تہِ وَنہٕ بہٕ، ایڈجسٹمنٹ ہسا چھِ بنان ایچیٖومینٹ. اَمہِ علاوٕ تہِ اگر کانٛہہ یژھان چھُ ایڈجسٹ گژھُن، تٔمۍ سٕنٛز ایڈجسٹمنٹ بنہِ ایچیٖومینٹ، میٖنٕز ہاو ایفشنٹلی کین اِنڈِوِجول پٔرفارم ہِز ڈیوٗٹی. یوٗتاہ اکھ اِنڈِوِجول کرِ پٔرفارم پنٕنۍ ایفشنٹلی ڈیوٗٹیٖز انڈر ڈِفرنٹ سرکم مُختلِف حالاتو مٔنٛزۍ، کانٛہہ چھُ آسان کٲنٛسہِ منٛز آسان گامَس منٛز تیُتھ ٹیلنٹ، سُہ چھُ خانٛدرَس منٛز زیادٕ پنٕنۍ ڈیوٗٹی نِباوان، تسٕنٛز ایڈجسٹمنٹ چھِ زیادٕ گژھان. گوٚو یُس شخص پٕلے گرٛاوُنٛڈ مطلب کِرکٹ مٲدانَس منٛز زیادٕ ایفشنٹلی چھِ پنٕنۍ ڈیوٗٹی نِباوان، سُہ چھُ زیادٕ ایڈجسٹمنٹ گژھان. گوٚو یُس یَتھ منٛز کَرِ زیادٕ پٔرفارم بہتریٖن پٲٹھۍ ڈیوٗٹی، سُہ چھُ تَتھ ماحولَس منٛز ایڈجسٹمنٹ گژھان زیادٕ. یا ترٛیِم اَکھ مِثال تہِ وَنہٕ بہٕ اَتھ، اگر کانٛہہ ٹیٖچَر چھِ کَران جان ڈیوٗٹی یا کُنہِ باقٕیَن تَمامَن ڈِپاٹمٮ۪نٛٹَن یُس مُلٲزِم زیادٕ چھِ دِوان پَنٕنۍ ڈیوٗٹی، پٔرفارم چھِ کَران بَڑٕ بہتریٖن پٲٹھۍ، تَتھ منٛز ایڈجَسٹمنٹ چھِ زیادٕ گژھان. سُہ ایڈجَسٹمنٹ چھِ تِہِنٛدِ خٲطرٕ بَنان اَکھ ایچیٖومینٹ. تِم چھِ تَتھ منٛز اَکھ مطلب ایچیٖومینٹ کَران، اَکھ پرٛوگرٮ۪س کَران، اَکھ ترقی کَران. یِہوٚے چھُ سون موضوع، ایڈجَسٹمنٹ ہَسا چھِ بَنان ایچیٖومینٹ. اِٹ پٔٹِکیوٗلَر چھِ یہِ بَچَن خٲطرٕ گژھان اَکھ اِشارٕ. نمبر زٕ پویِنٛٹ، اِف وی پٔرسیٖو ایڈجسٹمنٹ، اگر ہسا أسۍ پٔرسیٖو کٔر، اگر ہسا یہِ سَمٕج اَسہِ، اگر ہسا پَچھو اَسہِ یہِ ایڈجسٹمنٹ چھُ رِیَلی ایز ایچیٖومینٹ، یہِ ہسا چھُ اکھ ایچیٖومینٹ. اگر اَسہِ یہِ اَنڈَرسٹینٛڈ باسیٛو کہِ أسۍ ہسا چھِ ایچیٖومینٹَس کُن پَکان ایڈجسٹمنٹَس منٛز، یوٗتاہ ماحول آسہِ یُس یَتھ ماحولَس منٛز أسۍ پَکو، تَتھ ماحولَس منٛز ہسا چھِ أسۍ ایچیٖومینٹَس کُن پَکان، تیٚلہِ پَزِ اَسہِ کَرُن، تیٚلہِ چھِ اَسہِ کَرُن وی ہیو ٹُو سیٚٹ کرٛایٹیریا. تیٚلہِ چھِ اَسہِ اکھ کرٛایٹیریا کَرُن اَتھ خٲطرٕ سیٚٹ ٹُو جَج. اَسہِ ہَسا چھُ کَرُن جَج کالٹی آف ایڈجَسٹمنٹ. تیٚلہِ چھِ اَسہِ پَنٕنۍ ایڈجَسٹمنٹ کَرٕنۍ کَمہِ مطلب کَتھ طٔریٖقَس منٛز، دَ کالٹی آف ایڈجَسٹمنٹ. تیٚلہِ چھِنہٕ یہِ ایڈجَسٹمنٹ بَنان کینٛہہ، بٔلکہِ چھِ یہِ بَنان تَتھ شخصَس کالٹی آف ایڈجَسٹمنٹ. گوٚو ایڈجَسٹمنٹ چھِ گژھان پَتہٕ پانَے تبدیٖل، ایچیٖومینٹ ییٚلہِ یہِ کَران چھِ حٲصِل، تیٚلہِ چھِ یہِ بَنان پَتہٕ تَسٕنٛز ییٚمِس منٛز ہَسا چھِ کالٹی آف ایڈجَسٹمنٹ. گوٚو أمِس چھِ ایڈجَسٹمنٹ زیادٕ کھۄتہٕ زیادٕ گژھان، تہٕ یہِ چھِ بَنان کالٹی آف ایڈجَسٹمنٹ. یہِ چھِ پَنٕنۍ ڈیوٗٹی زیادٕ پٔرفارم کَران، تہٕ یہِ چھِ زیادٕ تَتہِ اَکھ لیٖڈِنٛگ پٔرسَن بَنان، چاہے یہِ بَچہِ آسہِ ہو، چاہے یہِ ڈِپاٹمٮ۪نٛٹَس منٛز آسہِ، چاہے یہِ سوسایٹی منٛز آسہِ، چاہے یہِ گَرِ آسہِ، تہٕ لِہٰذا چھِ ایڈجَسٹمنٹ أمِس بَنان ایچیٖومینٹ. ایچیٖومینٹ نہٕ کینٛہہ، بٔلکہِ چھِ أمِس بَنان کالٹی آف ایڈجَسٹمنٹ، بٔلکہِ چھِ أمِس منٛز اَکھ کالٹی اَکھ آسان، یہِ چھِ ایڈجَسٹ گژھان سماجَس منٛز زیادٕ. تہٕ لِہٰذا زیادٕ کھۄتہٕ زیادٕ ایڈجَسٹ گژھُن چھُ اَکھ مین اَکھ ٹیلنٹ اَکھ أمِس منٛز بَنان.